دُنہِکِس تٔتِس مٔتِس نارَس ڈیٖنشِتھ عمارَس کٔرِم گَتھ، دُنہِکِس تٔتِس مٔتِس نارَس ڈیٖنشِتھ عمارَس کٔرِم گَتھ، شیطٲنی لٔش لٲجِم پینژَرِ اَمبارَس، شیطٲنی لٔش لٲجِم پینژَرِ اَمبارَس، رٲوٕم تارَس ژوٗرَس وَتھ، ناحقہِ بٔرِم بُرُم سَمسارَس، ناحقہِ بٔرِم بُرُم سَمسارَس، زٮ۪تھ سَمسارَس گٔیَم لَتھ۔ اس کا ترجمہ ہے، نفس امارہ نے خواہشات کی گرم گرم اور تپتی ہوئی آگ کے ارد گرد گھمایا اور شیطان نے میری عقل کو جلا کر بھسم کر ڈالا، یہاں تک کہ میں سیدھی راہ بھی پہچان نہ سکا۔ افسوس، میں نے تو یوں ہی دنیا کو اپنا دوست بنایا اور دنیا نے مجھے لتاڑ کے رکھ دیا۔